अस्सलाम वालेकुम रहमतुल्लाहि वबरकातुहू। प्यारे बच्चों, मैं हमीदुल्लाह वानी टीचर यूपीएस मीरमाला छिपोरा से आपसे मुखातिब हूँ। पाँचवीं वाले अपना उर्दू निकाले, पाँचवीं जमात वाले अपना उर्दू निकाले। आज हम उर्दू की पाँचवीं किताब पढ़ने जा रहे हैं जिसका नाम है बहरिस्तानी उर्दू। और आज का जो हमारा मौजू है वो है बाबा गुलाम शाह बादशाह। आज हमें सबक जो पढ़ना है बाबा गुलाम शाह बादशाह, पेज नंबर 38, सफ़ा नंबर 38 पर आप अपना उर्दू निकालो। सब लड़के अपनी किताब निकालिए अपनी किताब सर ने। तो हम शुरू करते हैं इंशाल्लाह, ठीक है। बाबा गुलाम शाह बादशाह रहमतुल्लाहि अलैह। पहले यहाँ देखो, अगर इस वुचो कौन नाव जुबैर अहमद खान साहब, मे नाव हमीदुल्लाह वानी, ठीक है। गो यमिस अगर नाव बाबा गुलाम शाह बादशाह, मगर बुच यमिस पर लिखित रहमतुल्लाहि अलैह। रहमतुल्लाहि अलैह माने क्या गो कि अल्लाह तबारक तआला सन्ज रहमत असिन यमिस पे नाजिल। गो ये रहमतुल्लाहि अलैह क्या दायम लिखना। गो यदि गस तरन फिक्र कि ये तेल आम शख्स का कहें, बल्कि ये कोई खास शख्सियत है। ये आम शख्स वो क्या यस ये आ लिखने के रहमतुल्लाहि अलैह या सारी वनस दुआ अमस नाव से दुआ अख जुड़ियत अल्लाह तबारक तआला सन्ज रहमत अमिस पे नाजिल। गो इसने तेल मामूली इंसान वा। गो इसने कुछ कमाल हासिल किया है। ये अल्लाह का कोई नेक बंदा है, ये अल्लाह का कोई वली है। अम खुदा सज काम कर्म, यह पीर मुर्शिद ओसमुत शायद, यह ओसमुत शायद नेकोकार इंसान। बाबा गुलाम शाह बादशाह यह मामूली इंसान ओसमुत कि आम इंसान चोन मेन पे इंसान कहें, यह गुनाहगार इंसान कहें, बल्कि यह ओसमुत नेकोकार इंसान, यह ओसमुत सवाबकार इंसान, यह ओसमुत नेक काम करन वोल इंसान। यह वजह तवे रूद अम सुंद नाव किताबन मज जिंद। गो वकीन एक्चुअली मुमत अगर चीज मगर अम सुंद नाव वन जिंद। दैट मीनस कि तुंद नाव रोजान जिंद युस कि जान कारनाम करान। आवा समझ बेटा, तुंद नाव किताबन मज लिख। गो किताबन मज नाव लिखना आओ तो गो सह रूद तुंद नाव रोजान जिंद ता लगे तीस काल किताब मौजूद तीस काल रोज अम नाव जिंद। गो तुंद नाव रोज जिंद यम कि नेक कारनाम कोर्मुत। गो रहमतुल्लाहि अलैह आ तेल तवे लिखने। गो अस तेल पे अम सज हालत जिंदगी क्या। बाबा गुलाम शाह बादशाह का असल नाम सैयद गुलाम अली शाह था। क्या हो असली नाम? सैयद गुलाम अली शाह। आपके वालिद जिला रावलपिंडी तहसील चकवाल के मशहूर गांव सैदा कसरा में 1733 ईस्वी में हुई थी। विलादत माने क्या बेटा? विलादत माने को पौध, विलादत माने को पैदा होना। दबा यह पौध गुमत कत जिला रावलपिंडी तहसील चकवाल किस मशहूर गामस मज सैदा कसरा यथ नाव 1733 ईस्वी मज जामुत। आपका खानदान इंतहाई शरीफ और दयानतदार था। युस खानदान ये सोन खानदान मोई खानदान, बे खानदान गो खान खानदान, ठीक है। युस ओंद यह खानदान यह इंतहाई शरीफ तो दयानतदार। आपके वालिद सैयद मोहम्मद अदरीस बहुत बड़े रूहानी बुजुर्ग थे। गो अम सुंद मोल युस ओसमुत तथ नाव सैयद मोहम्मद अदरीस। क्या नाव अमिस मोलिस नाव सैयद मोहम्मद अदरीस। दपा सह बोड़ बार रूहानी बुजुर्ग। रूहानी बुजुर्ग मैंने क्या गो यानी नेक इंसान ओसमुत, अमिस जबरदस्त कमालात हासिल। उनकी जियारत सैदा के गांव में वाक़ा है। गो तस मज आम जियारत बनाना। ये ना जियारत बन गोशा सब जियारत ब्या ये क्रूसन तू जियारत, छुपोर वुचू तुम जियारत, जियारत बन गो उमन जान नेक नेक इंसान हज ये जियारत गा बन। बाबा गुलाम शाह बादशाह का मिलान बचपन से ही दीनी और रूहानी मामलात की जानिब था। युस बाबा गुलाम शाह बादशाह दपा अम सोन युस यह जहन यह बचपन पे कत दीनी कामन सत मुंसलिक। अमिस जबरदस्त दीनी तो बे रूहानी मामलात समिस शुरू पे वाबस्तगी ज्यादा बन। अमिस तोकुन तवज्जो। वालिद साहिब ने आपको सैयद अब्दुल लतीफ जो इमाम बरी के नाम से भी जाने जाते हैं की तरबियत में रखा। अम सद मोबाइल तुली अम त्रो कस नश अकिस इमाम सबस नश यह नाव सैयद अब्दुल लतीफ तस नश त्रो कम मूजूब ताकि यह कर तरबियत। अम तरबियत मज रोज
تو یہ کر جان تربیت یہ بنے رُت انسان کیا دپان اگر ژوٗرٕ سۭتۍ انسان پکہِ سُہ بنہِ ژوٗرٕے اگر پیٖرٕ سۭتۍ پکہِ سُہ بنہِ پیٖرٕے گوٚو تٲثیٖر چھِ تران یہ چھنہ پرٛٲنۍ کتھ اگر ژوٗرٕ سۭتۍ أسۍ پکو تتھ سۭتۍ کیٛاہ ہیٚچھو أسۍ ژوٗر کرٕنۍ قدرتی کتھا اگر أسۍ کٲنٛسہِ اللہ وٲلِس سۭتۍ پکو اگر أسۍ کٲنٛسہِ تِتھِس انسان سۭتۍ پکو یُس نماز پانٛژھ آسہِ پکان پوٚد آسہِ ونان نماز آسہِ پران پوٚد آسہِ ونان نیک کامہِ آسہِ کران قدرتی کتھا چھِ اسہِ تہِ لارِ تمیُک تٲثیٖر لگہِ نا گوٚو أسۍ تہِ کرو کوٗشش أسۍ اگر تس تہِ ہٮ۪مو کینٛہہ ژوٗر کرٕنۍ أسۍ منٛدچھو نہ قدرتی اسہِ یی شرم أسۍ دپو ہے نہ نہ اسہِ پزِ نہٕ ژوٗر کرٕنۍ کیٛازِ یہِ چھِ نیک انسان أمِس تہِ بہرو نہٕ أسۍ ژوٗر کرنہٕ گوٚو أسۍ رُکو تِمو بُرٕ کامیو نِش گوٚو یتھ سۭتۍ انسان پکہِ تٔمۍ سٕنٛدِ تٲثیٖر چھِ میلان لہذا ترٛوو یہِ توے مٲلۍ کتھ امام عبداللطیف صٲبس نِش دوٚپُن أمِس امام صٲب چھِ نیک آسان نماز پرناون وٲلۍ قرآن پرناون وٲلۍ قرآن زانن وٲلۍ تہٕ ترٛووُن توے أمۍ سٕے نِش تاکہِ أمِس میلہِ أمۍ سُنٛد یہِ تٲثیٖر یہِ دِیہِ أمِس سبق سیکھ امام بری کی تربیت نے آپ کو روحانی کمالات کو جلا بخشی دپان أمِس نِش روٗزِتھ ہسا گٔے أمِس کیٛاہ روحانی کمالات یِم أمۍ سٕنٛدۍ ٲسۍ یعنی أمۍ سُنٛد دِل تہِ گوٚو کیٛاہ مُکمل پٲٹھۍ پوٗرٕ پٲٹھۍ خۄداوند کٔرۍ أمِس سۭتۍ جُڑِتھ یعنی یہِ چھنہٕ وۄنۍ أمۍ سٕنٛدِس دِلس منٛز چھنہٕ یِوٲنی کانٛہہ خیال بُرٕ کٲم کرنُک أمۍ سٕنٛدِس دِلس منٛز چھنہٕ یِوٲنی خیال اپُز وننُک یعنی یہ بنیو نیک اپنے پیر و مرشد کے حکم کی تعمیل کرتے ہوئے بابا غلام شاہ بادشاہ نے اپنے وطن سے سفر ہجرت شروع کیا یُس أمِس پنُن پیٖر مُرشد اوس یا سٲنِس یس نِش أمۍ درس و تدریٖس پوٚر یُس أمِس پیٖر مُرشد اوس ییٚمۍ أمِس کیٛاہ رہبری کٔر تس نِش کٔر أمۍ کٲم تس سۭتۍ مُلاقات تس سٕنٛدِ مشورٕ سان کٔر أمۍ کٲم درٛاے یہِ تس تٔمۍ دیُت أمِس مشورٕ دوٚپنس ہے بابا غلام شاہ بادشاہ وۄنۍ ہسا پیٚیی نہٕ ژےٚ ییٚتہِ بِہُن وۄنۍ نیرٕ سا ژٕ وۄنۍ کر سا ژٕ ییٚتہِ پٮ۪ٹھ ہجرت وۄنۍ گژھ سا ژٕ یہِ وطن ترٲوِتھ وۄنۍ نیرٕ سا ژٕ بیٚکِس کُنہِ علاقس کُنتھ ہجرت کرُن معنی گوٚو اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھُن بسنہٕ خٲطرٕ یا بیٚہنہٕ خٲطرٕ یا روزنہٕ خٲطرٕ کینٛژھس ٹایمس ٹھیٖک چھا کینٛژھس ٹایمس کیا ہمیشہ ہمیشہ خٲطرٕ راستے میں کئی مقامات پر قیام کرنے کے بعد 1767 عیسوی میں شادرہ شریف پہنچے دپان وۄنۍ ییٚلہِ یہِ درٛاو اتہِ درٛاو یہِ راول پنڈی ضلع تحصیل یُس اوس أمِس تحصیل چکوال گاو کیٛاہ اوس أمۍ سٕنٛدِ ناو سیدان کسنا اوس أمۍ سٕنٛدِس گامس ہُنٛد ناو ییٚلہِ یہِ تتہِ پٮ۪ٹھ درٛاو سفر کران کران وتہِ ووت یہِ واریاہن جاین دیُت أمۍ تھکھ وکھ تہِ واریاہن جاین کیٛازِ قدرتی انسان ییٚلہِ پکہِ واریاہ منزِل آسہِ کرُن تیٚلہِ چھُ انسان تھکان تہِ پتہٕ دی وتہِ منٛزٕ تھکان وکان تہِ ٹھیٖک چھُنہ قدرتی کران وتہِ کینٛژھس ٹایمس کُنہِ جایہِ رات دِتھ کُنہِ جایہِ بیوٗٹھ یہِ گنٹس تھکھ کٔڑِتھ کُنہِ جایہِ بیوٗٹھ یہِ راتس تھکھ کٔڑِتھ لولو لولو پکان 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 تہٕ ووت یہِ کوٚت یہِ ہسا ووت لاسٹ پٮ۪ٹھ کور شادرہ شریف کوٚت ووت یہِ شادرہ شریف ٹھیٖک چھا شادرہ شریف ووت یہِ شادرہ شریف پٮ۪ٹھ کیٛاہ کٔر أمۍ کٲم شادرہ شریف ریاست جموں کشمیر کے سرحدی ضلع راجوری کے عین شمال میں واقع ایک قصبہ ہے شادرہ شریف یُس چھُ یہ ریاست جموں کشمیر ریاست جموں کشمیر گئی سٲنۍ ریاست جموں کشمیر وٕنکیٚن چھنہٕ یہِ ریاست کینٛہہ وٕنکیٚن چھِ یوٗ ٹی ٹھیٖک چھا وٕنکیٚن کیٛاہ چھِ یوٗ ٹی تہٕ وٕنکیٚن چھِ جموں کشمیر یُس اوس یہِ اوس 3 خطن پٮ۪ٹھ مُشتمل اکھ ریاست جموں کشمیر تہٕ لداخ لداخ بنوو وٕنکیٚنس الگ یوٗ ٹی اور جموں کشمیر چھِ وٕنکیٚنس الگ یوٗ ٹی ٹھیٖک چھا چوٗنکہِ یِہے ریاست جموں کشمیر یُس اوس أتھۍ منٛز چھِ اکھ ضلعہٕ یتھ ناو چھُ راجوری کیٛاہ چھُ ناو اتھ راجوری ہٕنٛدِس عین شمالس منٛز چھُ واقع کُس اکھ لۄکُٹ قصبہٕ اکھ شمال کہِ طرفہٕ چھُ اکھ لۄکُٹ قصبہٕ اکھ یتھ ناو چھُ کیٛاہ شادرہ شریف ٹھیٖک چھا شادرہ شریف چھُ راجوری ہٕنٛدِس شمال کہِ سایڈٕ اکھ لۄکُٹ قصبہٕ اکھ سِتا سمندر سے اس مقام کی بلندی 5700 فٹ ہے دپان سِتا سمندر پٮ۪ٹھ کوتاہ چھُ یہِ تھوٚد 5700 فٹ چھِ یہِ تھوٚد ریاست کی سرمائی راجدھانی جموں سے اس مقام کی مسافت 181 کلومیٹر ہے اگر أسۍ وٕچھو جوٚمہِ پٮ۪ٹھ کوتاہ دوٗر چھِ یہِ جوٚمہِ پٮ۪ٹھ چھِ یہِ 161 کلومیٹر دوٗر یُس سٲنِس ریاستس چھِ 2 راجدھانی یہِ گژھِ تھاوُن یاد بیٹا راجدھانی چھِ ییٚتہِ 2 یعنی 2 کیپٹلز چھِ اَسہِ اکھ راجدھانی گٔے اَسہِ سری نگر بیٛاکھ راجدھانی گٔے جموں کشمیٖرس کُس جموں چوٗنکہِ یُس جوٚم چھُ یہِ چھِ سرمایی راجدھانی یعنی ونٛدس چھِ تران أسۍ تور اور یُس سری نگر چھِ یہِ چھِ گرمایی راجدھانی ٹھیٖک چھا یعنی بہرس چھِ یِوان یور لُکھ اَتہِ جوٚمہِ پٮ۪ٹھ چھِ 161 کلومیٹر دوٗر یعنی جوٚمہِ اپور نَسن گژھُن کینٛہہ یعنی جوٚمہِ پٮ۪ٹھ ییٚلہِ یوکُن أسۍ یِمو
راجوری کنت تپری راجوری کنت نیران یعنی ام جائے شادرہ شریف پہ جوم تھی کوتا منزل 161 کلومیٹر کوتا 161 کلومیٹر 2 پختہ سڑکوں کو شادرہ شریف تک رسائی دی گئی ہے دپا اوتس تانت شادرہ شریفس تانت 2 پختہ سڑک معنی کیا گو یعنی آج تار کول ترائیت یہ معمولی روڈا ووڑا چن اصل روڈان ایک سڑک پہنچ اور سرن کوٹ کی طرف اور ڈیرا گلی اور تھانہ منڈی سے ہوتے ہوئے شادرہ شریف پہنچتی ہے دوسری سڑک جموں سے راجوری اور راجوری سے تھانہ منڈی ہوتے ہوئے شادرہ پہنچتی ہے یعنی زٕ روڈ چاہتے ہیں دیا سائڈ اور ہیکا انسان اخ روڈ کبر سرن کوٹ کنت سرن کوٹ اخ جایا اپری کنت پونچھ راجوری کنت اپری پونچھ کنت سرن کوٹ کن ڈیرا گلی تھانہ منڈی کن تھانہ منڈی اخ جائے اپری کن یہ روڈ گژھان کنیکٹ اور واتان شادرہ شریف دویم روڈ نیران جوم پہ ڈائریکٹ کبر کن تھانہ منڈی کن راجوری کن واتان راجوری پہ واتان کو تھانہ منڈی پہ واتان شادرہ شریف جموں سے شادرہ شریف کا راستہ زائرین کو پہاڑی سلسلے کے دلکش منظر سے محفوظ کرتا ہے یعنی تہ پی سون جموں کشمیر یہ پہاڑی علاقہ یہ پہاڑوں ستن ولت یور سیاح یور واریاہ ٹورسٹ یور کم لحاظ کم نسبت یہ پہاڑوں ست ولت پہاڑوں ست سنس یت کشمیر کیا خوبصورتی ہند کیا دلکش منظر اخ بیان گژھان پرٛٮ۪تھ کانٛہہ چھِ ییٚتیُک لطف اندوز تُلان لطف اندوز گژھان ییٚتِچ خوٗبصوٗرتی وٕچھِتھ یِمو پہاڑو سۭتۍ چھِ یَتھ سٲنِس کشمیٖرس سٲنِس جموں کشمیٖرس کیٛاہ زیادٕ پانس ہُرٮ۪ر گژھان سٲنِس یَتھ خوٗبصوٗرتی منٛز ٹھیٖک چھا تہٕ شمال میں ڈیرا گلی چمریڈ گلی اور نیزا پہاڑ حسین منظر پیش کرتے ہیں اگر اس وچھو شمال کی طرف تپر کن تہ پہاڑی پہاڑ شمال کی سائڈ پہاڑی پہاڑ اگو ڈیرا گلی چمریڈ گلی بیٚیہِ کیٛاہ چھِ نیزا پہاڑ یِمن 3 پہاڑن ہُنٛد ناو چھِ یہِ چھِ پہاڑن 3 ہُنٛد ناو دپان ییٚلہِ اپٲرۍ کِنۍ ییٚلہِ یِوان چھِ گاڑِ منٛز اِنسان زبردست چھِ اِنسانس لطف یِوان حسین منظر چھِ اپٲرۍ کِنۍ پیش گژھان ٹھیٖک چھا آز گوٚو اوٚتتھٕے انشاءاللہ پگہہ پرو أسۍ انشاءاللہ اَمہِ جایہِ پٮ۪ٹھ برونٛہہ کُن کیٛازِ ویٖڈیو چھِ زیادٕ بٔڑۍ گژھان یِم چھِنہٕ پتہٕ اپلوڈ گژھان کِہیٖنۍ ٲسِن اجازت السلام علیکم